السلام علیکم ناظریٖن، تُہۍ وٕچھِو آز یِم لنپ چھِ ییٚتٮ۪ن برونٛٹھ کَنہِ، یِم کۭتیٛاہ ہیٚتِنۍ چھِ اَسہِ برونٛٹھ کَنہِ، مگر واریاہ بٲے چھِ ژھٕنان یِم ترٛٲیِتھ، دَپان یِمَن مۄکلے وارنٹی، وۄنۍ رَٹہِ نہٕ کَمپٔنی اَسہِ واپَس کینٛہہ، وۄنۍ رَٹہِ نہٕ دُکاندار اَسہِ واپَس کینٛہہ۔ مگر یِم چھِ ایٖزی حظ، پانہٕ ہیٚکِو تُہۍ یِم سنٛبھٲلِتھ، یہِ چھُنہٕ مسلَے کانٛہہ حظ۔ تُہۍ وٕچھزیو یہِ لنپ کِتھ کٔنۍ چھُ آرام سان ہٮ۪کون أسۍ سنٛبھٲلِتھ۔ اگر تۄہہِ یہِ سون ویٖڈیو خۄش لگِوٕ، مہربٲنی کٔرِتھ کٔرِو شِیر۔ بیٚیہِ چھِ مےٚ پَنٕنۍ یوٗٹیوٗب اَکھ چَنَل، یَتھ ناو چھُ جاوید فرا۔ مہربٲنی کٔرِتھ کٔرۍزِہون سۄ سَبسکرایب۔ تُہۍ حظ وٕچھِو، اَمہِ خٲطرٕ چھُ اَسہِ اَکھ ٹیسٹِنٛگ ہولڈَر اَنُن۔ بیٚیہِ چھُ یہِ پَتہٕ گۄڈٕ کھولُن حظ۔ کَرِ نزدیٖک۔ وٕچھِو حظ، گوٚو یہِ یَلہٕ حظ۔ یہِ چھُنہٕ ٹھیٖک کینٛہہ حظ۔ اَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ پانَے ہیٚکِہُن تُہۍ یہِ وِدآوُٹ سامان وَرٲے سنٛبھٲلِتھ حظ گَرِ۔ مےٚ ما ہاوہَن یہِ۔ وٕچھ حظ، یہِ چھُ تھوڑا مٔنٛزۍ ڈِپَر حظ کَران۔ یہِ چھُ تھوڑا لایٹ زیادٕ ییٚتہِ نہٕ اَتھِ کینٛہہ۔ وٕچھِو حظ، یَتھ حظ چھِ پٮ۪ٹھٕ آسان LED lamp حظ لٲگِتھ۔ یِمٕے چھِ اَسہِ، یہِ بَنیو اَکہِ قٕسمُک شاٹ سٔرکیٹ۔ اگر أسۍ یہِ وٕنکٮ۪ن AC پاورَس منٛز ترٛاوہون، تَتہِ حظ یی شاک۔ مگر ییٚتھٮ۪ن چھُ اَسہِ یِمَن نِکۍ نِکٮ۪ن لَمپَن دیُن شاٹ حظ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ بہٕ چھُس شاٹ سٔرکیٹ حظ لَمپَس دِوان۔ ییٚلہِ تۄہہِ گٔے اَصلی ٹُویٖزَر تہٕ مگر وٕنکٮ۪ن چھُنہٕ مےٚ سُہ کینٛہہ، نہ چھِ أسۍ گَرِ سُہ استعمال حظ کَران۔ یَتھ یُس اَکھ لَمپ اَسہِ خراب آسہِ LED، تَتھ پٮ۪ٹھ ہسا وٕچھ حظ، وٕچھِو حظ، یہِ اَکھ حظ چھُ یَتھ خراب، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ تھوڑا لایٹ زیادٕ پَہَن۔ یہِ کیٛاہ حظ، یہِ اَکھ چھُ یَتھ خراب۔ اَتھ کیٛاہ چھُ وۄنۍ کَرُن؟ اَتھ چھُ تھاوُن نِشان حظ۔ یہِ کیٛاہ حظ تھوٚو اَتھ نِشان؟ یہِ چھُ کَرُن اَمہِ منٛز حظ نٮ۪بر۔ کُنہِ تہِ سۭتۍ، شرٛاپٕچ آسہِ گَرِ، تۄہہِ آسِوٕ نہٕ یِم سامان کینٛہہ، تِکیٛازِ بہٕ چھُس کَران حظ فِٹِنٛگ کٲم، مےٚ چھُ یہِ سورُے حظ ایویلیبٕل ییٚتھٮ۪ن۔ تۄہہِ آسِوٕ نہٕ یہِ سامان حظ ایویلیبٕل کینٛہہ، شرٛاپٕچ چھُ آسان یا کینٛہہ گَرِ چھُ آسان چَمچہٕ وَمچہٕ، تَمہِ سۭتۍ تہِ حظ ہیٚکِو تُہۍ یہِ تھوٚد تُلِتھ۔ یہِ حظ چھُ ۂتیُن بَچاوُن۔ اَڑٮ۪ن بِچارَن چھُ واریاہ مُشکِل گژھان LED lamp مٔلۍ حظ ہیوٚن۔ عام طور چھِ دُکاندار حظ کانٛہہ آسان آوُٹ آف ویرنٹی، تَتھ آسان ویرنٹی مۄکلیمٕژ حظ، پَتہٕ چھُنہٕ ویرنٹی تہِ دِوانٕے۔ اگر نہٕ یہِ تہِ آسہِ تۄہہِ نِش سولڈَر حظ، ہو سکتا مثلاً سولڈَر تہِ ہیٚکہِ نہٕ تۄہہِ نِش ٲسِتھ کینٛہہ، تُہۍ ہیٚکِو موم بٔتۍ واٹھ تہِ یَتھ ترٛٲوِتھ حظ۔ تارِ پیوٗنٛت اَکھ پٮ۪ٹھٕ ترٛاوُن، پَرواے چھُنہٕ کینٛہہ۔ یہِ حظ، یہِ گوٚو سون لَمپ حظ تیار، LED lamp واپَس بیٚیہِ گوٚو تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ واپَس حظ فِکٕس کَرُن۔ تھوڑا یَتھ چھِ لاک حظ آسان أنٛدٕرۍ کِنۍ۔ وٕچھِو، سون لَمپ حظ چلیو فِٹ حظ، تھوڑا یَتھ لیک منٛز پرٛابلِم۔ یِم سٲری لَمپ چھِ یَپٲرۍ حظ، یِم حظ گٔژھۍ نہٕ سٲری ٹھیٖک۔ مگر وجہ چھُ اَکُے، یِم واریاہ تُلۍ مےٚ اَڑٮ۪ن جایَن، اَڑیو ٲسۍ ترٛٲیِتھ ژھٕنمٕتۍ۔ مےٚ دوٚپ، نہ، توتہِ بَناو ویٖڈیو، کانٛہہ بِچار چھُ آسان غریٖب، سُہ چھُ یِم لَمپ ژھٕنان ترٛٲیِتھ، ترٛٲیِتھ ژھٕنان پَتہٕ، یا دُکاندار چھُنہٕ واپسٕے حظ رَٹان۔ وٕچھِو حظ، لگ بگ چھِ 70% پرٛابلِم آسان لَمپَن حظ یِہوٚے۔ وٕچھِو حظ، اَتھ تہِ چھُ یی کَرُن حظ۔ مےٚ ووٚن گۄڈٕنیتھٕے، تۄہہِ آسِنو نہٕ یِم سامان حظ گَرِ کینٛہہ ایویلیبٕل، شرٛاپٕچ واپٕچ تُلُن۔ وٕچھِو حظ، یَتھ چھِ آسان سیٖریٖز منٛز حظ یِم بَلب جوٗڑِتھ۔ اس لیے اگر کانٛہہ اکھ شاٹ گژھِ، یِم چھِ سٲری کٲم ترٛاوان آز۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، یہِ کیٛاہ حظ، یَتھ چھُ ماینَس پٕلَس لیٖکھِتھ۔ وۄنۍ چھِ اَسہِ کٲم کَرٕنۍ، اَسہِ چھُ شاٹ دیُن، تِکیٛازِ سَپلاے حظ پَکہِ برٛونٛٹھ۔ یہِ کَرٕ بہٕ ییٚتھٮ۪ن حظ سۄے فارمولا ایپلاے، یَتھ دِمہٕ بہٕ شاٹ۔ گوٚو شاٹ۔ گوٚو یہِ لاک حظ۔ گوٚو تُہُنٛد لمپ دوٚیِم اکھ ریڈی۔ وٕچھِو حظ، دوٚیِم لمپ گوٚو ریڈی۔ بیٛاکھ ٹرٛاے کَرہوس۔ چھا تۄہہِ مےٚ باسیو اَپُز چھُ وَنان؟ وٕچھِو، وۄنۍ حظ چھُ ترٛیٚیِم لمپ، یَتھ تہِ حظ چھِ، وٕچھِو حظ، وارَنٹی حظ مۄکلیمٕژ 9/3/2016۔ یہِ چھِ وارَنٹی مۄکلیمٕژ، دُکاندار چھُنہٕ واپَس حظ رَٹان کینٛہہ۔ اَتھ گژھان کانٛہہ بِچار۔ وٕچھِو حظ، یہِ چھُ ڈِپَر کَران۔ کانٛہہ لمپ چھُ آسان، سُہ چھُ ڈِپَر حظ کَران۔ یہِ کُن نزدیٖک۔ وٕچھِو حظ، أسۍ چھِ لاگان، یہِ چھُ ڈِپَر کَران، پَتہٕ حظ ترٛاوان لایٹہِ، کٲمٕے ترٛاوان۔ وٕچھِو حظ، تُہۍ حظ وٕچھزیو، کانٛہہ لمپ آسان ڈِپَر کَران۔ وٕچھ حظ، یہِ حظ بَنوو مےٚ ییٚتھی پیش کَشَن دۄن حظ۔ تُہۍ ہیٚکِو تارِ ٹُکرَس یہِ بَنٲیِتھ پانہٕ ؤنۍ۔ وٕچھِو حظ، تُہۍ ہیٚکِو وٕچھِتھ، بلب چھُ دَزان حظ فِٹ۔ ییٚتہِ چھِ تھوڑا لایٹ زیادٕ، اس لیے چھِ باسان کَم حظ۔ اَسہِ چھُ وۄنۍ یِہوٚے اَکھ، اَتھ تہِ چھُ ترٛاوُن نِشان۔ اگر وۄنۍ ہو سکتا ہے کانٛہہ بلب چھُ آسان زیادٕ واٹ حظ، تَتھ چھِ زیادٕ لمپ آسان یِم، تَتہِ چھِ یِم راوان، اس لیے مارکر سۭتۍ حظ نِشان رژھا دیُن، پَتہٕ ہٹاوُن سُے لمپ۔ یہِ کیٛاہ حظ ووٚتھ یَتھ تہِ، یَتھ تہِ ترٛاوو کَلاے رَژھِ ہنا اَکھ۔ عام چھِ، أسۍ چھِ وَنان کٲشِر پٲٹھۍ حظ کَلایہِ، چھِ وَنان سولڈِنٛگ کَرٕنۍ۔ وۄنۍ اَسہِ چھِ اِنٛگلِشَس ترٛٹھ ژھٕنٕنۍ، بیٚیہِ اُردوَس، اَسہِ گوٚژھ پَنُن کٲشُر زِندٕ حظ روزُن۔ وٕچھِو حظ، لمپ گوٚو تیار، پٮ۪ٹھٕ دِمہوس یہِ دٲرِتھ۔ وۄنۍ چھُس بہٕ سارنٕے اپیٖل کران، تُہۍ یِم ژھٕنن نہٕ یِم لمپ ترٛٲیِتھ کینٛہہ، تِکیٛازِ گرِ چھِ آسان واریاہ لمپ پرٛٲنۍ اوٗرۍ ژھٕنمٕتۍ، کانٛہہ چھُ آسان شُر وُر، سُہ ہیٚکہِ پانہٕ تِمن ایٖزی سنٛبھٲلِتھ۔ باقٕے شُکریہ۔ اگر تۄہہِ یہِ میون ویٖڈیو پسنٛد آوٕ، مہربٲنی کٔرِتھ کٔرِو شِیر۔ بیٚیہِ چھُ دوٚیِم کَتھ یہِ، مےٚ چھِ یوٗٹیوٗبَس پٮ۪ٹھ نٔوٕے نٔوٕے چَنَل کھوٗجمٕژ، تَتہِ چھِ واریاہ ویٖڈیو۔ بہٕ چھُس نہٕ عام طور یِتھ کٔنۍ حظ ویٖڈیو دِوان کینٛہہ، بہٕ چھُس یوٗٹیوٗبسٕے پٮ۪ٹھ دِوان۔ بہٕ چھُس سارنٕے اپیٖل کران، ییٚمِس یہِ میون ویٖڈیو پسنٛد یی، سُہ کَرِ یوٗٹیوٗبَس پٮ۪ٹھ سبسکرایب میٲنۍ چَنَل۔ باقٕے۔